ہر کُنہِ جایہِ میوٗل اَسہِ اِنتِظام اَصٕل گَواہَس منٛز میوٗل اَسہِ اِنتِظام اَصٕل ییٚلہِ جے اینٛڈ کے یَس ژایہِ نہ میوٗل اَسہِ کھٮ۪ن گاڑٮ۪ن منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ نہ چھِ یِمَن وٕچھِو سا ییٚتہِ کیٛاہ کوٚر یِمو یِمو نَسا چھُنہٕ کٕہٕنۍ تہِ اِنتِظام یِمو چھِ أسۍ مَرنہٕ خٲطرٕ یِمَن چھِ أسۍ أپیٖل کَران اَسہِ سوٗزتو واپسٕے مہربٲنی یِم ہَسا چھِ ییٚتہِ بٮ۪مٲرۍ پھٔہلاوان بٮ۪مٲرۍ کَم کَرنہٕ خٲطرٕ چھِنہٕ یِم بیٖٹھمٕتۍ ییٚتہِ کینٛہہ یُس تہِ ہَسا ییٚتیُک سِسٹَم چھُ سُہ چھُ سورُے ژوٗر کۄرَپٹ وٕچھ دِ نظر حالات وٕچھ یُس سا گاڑِ سارنٕے پانے فار اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ یُس یہِ نَفَر چھُ أمِس چھُ ناو شبیٖر احمد یُس یہِ فیس بُکَس کھوٚتمُت چھُ یِم بَچہِ ہٮ۪تھ کہِ مےٚ ہَسا چھُنہٕ 7 دۄہو پٮ۪ٹھٕ کِہیٖنۍ یہِ چھُ سورُے غلط تہٕ یہِ چھُ سورُے فیک بہٕ چھُس ایز آش چیرِٹیبٕل ٹرٛسٹ پٮ۪ٹھٕ أمۍ سٕنٛدِس گَرَس نٮ۪برٕ کَنہِ یہِ چھِ أمِس شخصہٕ سٕنٛز وین یَتھ وینہِ منٛز چھُ یہِ نیران یہِ چھُ پونٛسہٕ جمع تہِ کَران بیٚیہِ چھِ أمِس 2005 منٛز أمِس اَسہِ دیُتمُت فُڈ پیکٮ۪ٹ اَسی یوت نہٕ کینٛہہ بٔلکہِ واریاہ کینٛہہ نفری چھِ یِم زَن ٹرٛسٹ واریاہ چَلاوان چھِ تِمو تہِ چھُ دیُتمُت مُسلِم بیت المال وغیرہ تِمو چھُ توحیٖد فورمَن یِمو چھُ یِم اَسہِ یہِ پرٛووایڈ کوٚرمُت حظ کِٹ صُبحٕکۍ پٮ۪ٹھٕ چھِ أمِس نِش واریاہ نفری یِوان گاڑٮ۪ن منٛز ہے ہے أمِس سامان بہٕ چھُس رِکویسٹ کَران سارنٕے کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ أمِس چھُ اٮ۪کاوُنٛٹ نمبر تہِ دیُتمُت اَتھ اٮ۪کاوُنٛٹ نمبرَس منٛز مہٕ ترٛٲیِو کٕہٕنۍ پونٛسہٕ چوٗنٛکہِ یہِ چھُ فیک تہٕ أمِس چھُنہٕ اَمہِ قٕسمٕچ ضوٚرَتھ کِہیٖنۍ أمِس اگر اَسہِ ضوٚرَتھ تہِ آسہِ ہا أمِس ٲسۍ أسۍ ییٚتھی ایز آش چیرِٹیبٕل ٹرٛسٹ اَسہِ دیُت أمِس تَمہِ ساتہٕ 2005 منٛز برابر 6 بٲژَن ہُنٛد اَکہِ رٮ۪تُک سودا سورُے کَمپٕلیٖٹ محلہٕ والیو تہِ چھُ أمِس پرٛووایڈ کوٚرمُت واریاہو چھِ أمِس پرٛووایڈ یہِ چھُ سورُے فیک یہِ چھُنہٕ کُنہِ حقیٖقتَس پٮ۪ٹھ مَبنی کینٛہہ مہربٲنی تہٕ مہربٲنی کٔرِتھ بہٕ چھُس اِلتِماس کَران سارنٕے کہِ أمِس اینکَرَس تہِ گژھِ پِرٛژھُن أمۍ کِتھ پٲٹھۍ کوٚر أمِس اِنٹَروِو وِدآوُٹ ویرِفِکیشَن تہٕ بہٕ چھُس تۄہہِ سارنٕے رِکویسٹ کَران کہِ یہِ چھو نِوٕز سٲرٕے فیک یہِ چھُ فیک نَفَر أمِس پٮ۪ٹھ مہٕ کٔرِو بَروسہٕ کِہیٖنۍ تہٕ أمِس چھُ آلرٔڈی اَسہِ کوٚرمُت یہِ چھُ اَسہِ أمِس دیُتمُت حظ یہِ چھُ أمِس اَسہِ دیُتمُت وٕچھ حظ اَنڈَر 410 آش چیرِٹیبٕل ٹرٛسٹ سیٖریَل نمبر 410 یہِ چھُ أمِس اَسہِ دیُتمُت یہِ چھُ أمۍ سُنٛد آدھار کارڈ أمِس چھُ اَسہِ آدھار کارڈ ہیوٚتمُت یہِ چھُ أمِس دیُتمُت اِسلیے مہربٲنی کٔرِتھ یِم زَن لوکَل تۄہہِ یِم ٹرٛسٹ یا بیت المال چھِ تِمنٕے اَنڈَر روٗزِو تُہۍ تِمنٕے اَنڈَر دِیِو اَگرے دیُن تہِ آسہِ کٲنٛسہِ کینٛہہ مہربٲنی کٔرِتھ وَسَلام علیکُم وَرحمتہ اللہ وَبَرکاتہ بیگ بٔڑۍ بیگ چھٔکرٲیِتھ پَلو زٲلِتھ نٔے ڈی ایس پی یَس کوٚتُکھ نہ کَلہٕ یہِ کُن رُجوٗ یہِ کُن سایڈ کُن ہیٚکن نہ میٚژ تیٖل پیٹرول اوٚنُکھ نہٕ پیٹرول زالنہٕ خٲطرٕ یِم زالن زَن دُکاننٕے دُکان زالٕنۍ دُکان زالٕنۍ پاگل گٔے مےٚ رٔشیٖد ماکاے سُہ اوسُکھ سَتھ ژَٹنومُت تٔمۍ سُہ گوٚو مےٚ پاگل تٔمۍ دوٚپ مےٚ شرارت چھےٚ تہٕ نٮ۪ماز چھِ پٮ۪وان دُکان
Çok kriyala bunu koymuyor.